الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. وقال النبي صلى الله تعالى عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. قرآنِ مجیدس منٛز چھِ 114 سورہ شریف۔ گۄڈٕنیُک سورہ چھُ سورہ فاتحہ، سارنٕے چھُ معلوم، الحمدللہ رب العالمین۔ ٲخری سورہ چھُ سورہ ناس، اَمہِ سپارِ منٛز۔ سورہ فاتحہس چھُ مشہوٗر ناو سورہ فاتحہ۔ اَتھ چھِ اَمہِ موٗجوٗب وَنان سورہ فاتحہ کہِ قرآنِ پاک چھُ اَتے پٮ۪ٹھ شروٗع گژھان، اَتے پٮ۪ٹھ چھُ شروٗعات اَتہِ پٮ۪ٹھ۔ سورہ فاتحہس چھِ اَڑیو مفسرین کرامو لیکھمٕتۍ، اَتھ چھُ 21 نامِ مبارک۔ کٔژ؟ اَڑیو ووٚن 22۔ اکھ مشہوٗر نامِ مبارک چھُ سورہ شفا۔ شفا معنی گوٚو بٮ۪مارِ دوٗر گژھٕنۍ، شفا میلُن، صحت یاب گژھُن۔ اتھ سورس متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلمو، یُس انسان تکلیفس منٛز مبتلا آسہِ، کانٛہہ تہِ تکلیف ٲسۍتنس، سُہ ہسا گژھِ صبحٕکۍ سنت پرنہٕ پتہٕ، سنتٕچ ضرورت کٔژ؟ فرضہٕ برونٛٹھ، گویا سنتس تہٕ فرضس درمیان گژھِ سُہ سورہ فاتحہ 41 لٹہِ پرُن بسم اللہ ہس سۭتۍ۔ اول ٲخر گوٚو درود شریف، گۄڈٕنیتھ تہِ درود شریف، 11 لٹہِ پٔرۍتن، ستہِ لٹہِ پٔرۍتن، ترٛیٚیہِ لٹہِ پٔرۍتن اور ٲخرس پٮ۪ٹھ تہِ درود شریف۔ منٛز باگ پرِ سُہ 41 لٹہِ سورہ فاتحہ، مگر بسم اللہ ہتھ سۭتۍ، بسم اللہ ہتھ۔ وۄنۍ چھِ زٕ طریٖقہٕ پرنٕکۍ۔ اکھ گوٚو بسم اللہ الرحمن الرحیم، ترٛوو شاہ، پتہٕ پوٚر الحمد للہ رب العالمین۔ بیٛاکھ طریٖقہٕ چھُ پرنُک کہِ شاہ پھٕٹراوو نہٕ کِہیٖنۍ، بلکہِ أکسٕے شاہس منٛز پرو بسم اللہ تہِ تہٕ أتھۍ منٛز رلاوو الحمد۔ تیٚلہِ چھُنہٕ ال پرُن کینٛہہ، تیٚلہِ چھُ پرُن مِل۔ کیٛاہ چھُ پرُن؟ کیٛازِ میٖمس چھِ زیر، میٖمس چھِ، یۄس یہِ الفس زبر چھِ، تیٚلہِ چھَنہٕ سۄ پرٕنۍ کینٛہہ تہِ۔ کیٛازِ ییٚلہِ واٹھ دِموس، ییٚلہِ رلاوو، تیٚلہِ کیٛاہ پرو؟ یِتھ کٲٹھۍ پرو، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین۔ اگر شاہ ترٛاوو، تیٚلہِ پرو الحمد للہ۔ کیٛاہ پرو؟ اگر رلٲیِتھ پرو، تیٚلہِ کیٛاہ پرو؟ مِلحمد للہ۔ دۄشوے چھُ اجازت، ہُتھ کٲٹھۍ ییٚمِس ہُتھ کٲٹھۍ سہل گژھِ، سُہ پرِ یِتھَے کٲٹھۍ، ییٚمِس یِتھ کٲٹھۍ گژھِ سہل، سُہ پرِ یِتھَے کٲٹھۍ۔ بہرحال، خلاصہٕ چھُ یہِ کہِ یہِ چھُ پران 41 لٹہِ۔ کٔژِ لٹہِ؟ اگر ترٛیشہِ بوتلہِ ہن سۭتۍ ٲسٕس یا گرے پوٚرُن سۄنتھ، وُنہِ چھُ آسان پتہٕ وقت واریاہ فرضس تام، تیٚلہِ کرِ یہِ عمل گرے، تیٚلہِ کرِ یہِ عمل۔ اور صبحٕکۍ سۄنتھ چھُ گرے پرُن بہتر، افضل، کیازِ گرس منٛز تہِ گژھِ امِچ برکت یِنۍ۔ بہرحال، دیُتُن اتھ ترٛیشہِ بۄکہٕ ہن اور اتھس دی پھۄکھ، پتہٕ ڈالہِ پانس۔ فرمووُکھ، أمِس گژھن سارے بٮ۪مارِ دوٗر، سارے بٮ۪مارِ۔ اور اگر یہِ ترٛیش ہن أسۍ پننٮ۪ن شُرٮ۪ن بٲژن تہِ چاناوو، تِمن تہِ کرِ اللہ تعالیٰ شفا عطا۔ کیازِ اتھ چھُ اکھ نامہِ مبارک سورہ شفا، سورہ۔ بیٛاکھ نامہِ مبارک چھُ سورۃ الصلاۃ، نمازِ ہُنٛد سوٗرٕ۔ تہِ کیٛاہ معنی گوٚو؟ زمہِ سوٗر ہٮ۪کو کینٛہہ تہِ پٔرِتھ، زمہِ سوٗر ہٮ۪کو، مثلاً مغربس منٛز پٔر أکِس مٔشیٖد منٛز پٔر امام صٲبن زمہِ سوٗر الم تر کیف، کیٛاہ پوٚرُن؟ بیٚیہِ پوٚرُن لِایٖلاف۔ بیٚیِس مٔشیٖد منٛز پوٚر تٔمۍ سورہ فلق، سورہ ناس۔ ہُمو تہِ پوٚر، ہُہٕنٛز نٮ۪ماز تہِ ؤژھ نکھ تہٕ نُہٕنٛز تہِ۔ مگر اکھ سوٗر چھُ سُہ، سُہ چھُ کائناتٕکۍ سٲری امام پران۔ سُہ گوٚو سورہ الحمد شریف۔ کیٛاہ گوٚو؟ تتھ چلہِ نہٕ بدل۔ چوٗنٛکہِ یہِ چھُ الحمد شریف یِوان پرنہٕ، ییٚتٮ۪ن تہِ انسان نٮ۪ماز پرِ، کُن زوٚن پرِ نٮ۪ماز یا امامت کرِ، تیٚلہِ چھِ امام سٕے قرات ذمہٕ۔ نفل پٔرۍتن، فرض پٔرۍتن، وٲجِب پٔرۍتن، لہذا چھُ اتھ نٮ۪مازِ سۭتۍ زبردست گہرٕ تعلق الحمد شریفس۔ یوٗت چھُنہٕ قل ہو اللہس تعلق، کیازِ کُنہِ ساتہٕ زن پوٚر نہٕ قل ہو اللہ، پتہٕ کیٛاہ گژھِ؟ بدل پرو، مگر الحمد اگر پوٚرُن نہٕ، تیٚلہِ کیٛاہ بنٮ۪س؟ آ، بہرحال، اس لیے ووٚنُس، یہِ ہسا چھُ نٮ۪مازِ ہُنٛد سوٗرٕ۔ کیٛاہ؟ بیٛاکھ نامہِ مُبارک چھُ اتھ سورہ کنز۔ کیٛاہ؟ کنز چھِ ونان خزانس۔ کتھ؟ ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، عرشہٕ کٮ۪ن خزانن منٛز چھُ، تتہِ چھِ واریاہ خزانہٕ عرشس تل۔ اکھ خزانہٕ چھُ، تمے خزانہٕ منٛز دیُت اللہ تعالیٰ ہن مےٚ سورہ فاتحہ۔ تمے خزانہٕ منٛز دیُت مےٚ اللہ تعالیٰ ہن سورہ۔ یہِ سورہ نہ اوس توراتس منٛز، نہ اوس زبورس منٛز، نہ اوس انجیلس منٛز۔ کُنے آسمٲنی کتابہِ منٛز اوس نہٕ یہِ سورہ، یُس سورہ عطا آو کرنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ بہرحال، مےٚ چھُنہٕ اتھ متعلق کِہیٖنۍ ونُن، صرف ووٚن مےٚ یُتُے یوت، یہِ گۄڈٕنیُک سورہ چھُ سورہ فاتحہ۔ دوٚیِم سورہ چھُ سورہ بقرہ، سورہ بقرہ۔ سورہ فاتحس منٛز چھِ اکھ آیت، اتھ منٛز چھُ بندٕ اللہ تعالیٰ ہس دپان، مےٚ کر صراط مستقیم عطا۔ کیٛاہ؟ اہدنا الصراط المستقیم۔ مےٚ ہاو سیوٚز وتھ، مےٚ ہاو۔ سوال، کۄس سیوٚز وتھ؟ صراط الذین انعمت علیہم۔ تِمن لُکن ہٕنٛز وتھ، یِم ژےٚ نوٲزتھکھ، یِمن ژےٚ انعام دِتُتھ۔ کیٛاہ دِتُتھکھ؟ یِمن ژےٚ عزت دِتُتھ، کامیٲبی دِژتھکھ، پنُن محبت کوٚرتھکھ عطا، پنٕنۍ معرفت کٔرتھکھ عطا۔ مےٚ ہاو تِہنٛزٕے وتھ، مےٚ ہاو۔ یہِ ووٚنُن نہٕ کینٛہہ مالدارن ہٕنٛز وتھ ہاو، افسرن ہٕنٛز وتھ ہاو، چھا کِنہٕ نہ، بادشاہن ہٕنٛز وتھ ہاو، نہ، تِمن لُکن ہٕنٛز وتھ ہاو مےٚ، یِم ژےٚ نوٲزتھکھ۔ حالانکہ پرٛٮ۪تھ کانٛہہ نعمت چھِ خۄداے سٕنٛدِ طرفہٕ۔ اگر کٲنٛسہِ مالہٕ دولت دیُتُن، یہِ تہِ چھُن نووزمُت، اگر اولاد چھِ، یہِ تہِ چھُن نووزمُت۔ مگر اتہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت مُراد، عظیٖم۔ اتٮ۪تھ فرموو نہٕ اللہ تعالیٰ ہن یہِ کِہیٖنۍ کہِ تِم کٕم چھِ، یِم مےٚ نوٲزۍ، یِمن مےٚ عطا کوٚر، پننہِ نعمتہٕ دِژمَکھ، تہِ فرمووُن نہٕ۔ مگر بیٚیِس جایہِ فرموو اللہ تعالیٰ ہن، فرمووُکھ تِم چھِ ژور طبقہٕ۔ کٔژ طبقہٕ؟ گوٚو اتھ قرآنِ پاک کِس آیے کریٖمس چھُ وۄنۍ پانے شرح کران پروردگار بیٚیِس جایہِ قرآنِ مجیدس منٛز۔ اتھ چھِ مفسرین کرام فرماوان، القرآن یفسر بعضہ بعضا۔ کُنہِ ساتہٕ چھِ کانٛہہ آیت آسان، سۄ چھَنہٕ آسان واضح کینٛہہ۔ کیٛاہ؟ واضح چھَنہٕ آسان کینٛہہ، وضاحت چھَنہٕ آسان تَتھ۔ مگر بیٚیِس جایہِ چھِ سۄے آیت یِوان، تَتھ مُتعلِق چھِ وضاحت یِوان۔ کیٛاہ چھِ یِوان؟ یِہوٚے گوٚو، قرآنِ پاک چھُ کُنہِ ساتہٕ قرآنِ پاکَس پانَے شرح کران۔ کیٛاہ کران؟ تہٕ اَتھ آیے کریٖمَس کٔر شرح پروردگارن۔ کیٛاہ فرمووُن؟ ومن یطع اللہ والرسول، ومن یطع اللہ والرسول۔ یُس انسان اطاعت کرِ، فرمان بردٲری کرِ اللہ تعالیٰ ہس، بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، فاولئک الذین انعم اللہ علیہم، یِمے گٔے تِم لُکھ یِمن مےٚ انعام دیُت، نوٲزمکھ، من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا۔ گوٚو اللہ تعالیٰ فرماوان، تِم چھِ ژور طبقہٕ۔ کٔژ؟ یِم مےٚ پٔزۍ پٲٹھۍ نوٲزۍ، یِم مےٚ پٔزۍ پٲٹھۍ۔ سوال چھُ، دولت منٛد نوازُن نہ کینٛہہ، دپان دولت ٲس قارونس تہِ۔ کیٛاہ؟ دولت ٲس؟ سُہ کُس نوازنُے گوٚو؟ کٔژَن تام دۄہَن ٲس دولت ٲس پتہٕ دوٚد نارس۔ حکوٗمت، بادشاہت، فرمووُکھ، بادشاہت ٲس فرعونس تہِ۔ کٔمِس؟ نمروٗدس تہِ۔ مۄکلییس بادشاہتھٕے، مۄکلییس۔ یِم چھِ لۄکچہِ لۄکچہِ نعمتہٕ، یہِ چھُ دیُن پروردگار دُشمنس تہِ تہٕ دوستس تہِ، دُشمنس تہِ تہٕ کُنہِ ساتہٕ دُشمنس دِوان زیادَے پہن، دوستس دِوان کمٕے پہن۔ حضرت حکیم اختر صٲب فرموو شعر، دشمنوں کو عیش آب و گل دیا، ہاں، دشمنوں کو عیش آب و گل دیا، دوستوں کو اپنا درد دل دیا، دوستوں کو اپنا درد۔ عیش آب و گل گوٚو، تِم روٗدۍ أتھۍ منٛز۔ کتھ منٛز؟ کھٮ۪نا چٮ۪نا، اورٕ یورٕ سوٲریا، ہوٲیی جہازن، ریلن، ہاں، پوشاکا، گُتُل، مکان زیٖٹھۍ اور دُکاندٲری اور باپار اور کیٛاہ کارخانہٕ وغیرہ۔ تو دشمنوں کو عیش آب و گل دیا۔ گِل چھِ ونان میٚژِ، کتھ چھِ ونان؟ فارسی پٲٹھۍ۔ عیش آب و گل گوٚو مطلب تِمن دِتِتھ ژےٚ عٲش گُتُل۔ دوستوں کو اپنا درد دل دیا، دوستوں کو اپنا، مگر یِم ژےٚ پنٕنۍ نوٲزتھکھ، تِمن دیُتُتھ ژےٚ دردِ دل، تِمن دیُتُتھ ژےٚ محبت پنُن۔ کیٛاہ دیُتتھکھ؟ معرفت دِژتھکھ۔ ہاں، پتہٕ فرمووُن کہِ ان کو ساحل پر بھی طغیانی ملی، ان کو ساحل پر بھی طغیانی، مجھ کو طوفان میں بھی ساحل مل گیا، مجھ کو طوفان میں بھی ساحل دے دیا۔ دۄشوے فرمووُس، تِم ٲسۍ بٔٹھِس پٮ۪ٹھ، تِم پھٔٹۍ توتہِ، تِم پھٔٹۍ۔ بہٕ اوسُس طوٗفانَس منٛز، مگر بہٕ لوگتھَس بوٚٹھ، بہٕ لوگتھَس۔ یعنی پننہِ محبتہٕ سۭتۍ، معرفت سۭتۍ، ایمان سۭتۍ، اعمالو سۭتۍ۔ بہٕ لوگتھَس بوٚٹھ۔ یَتھ دُنیہکِس لوہَ نگرَس منٛز پھوٚٹُس نہٕ بہٕ کینٛہہ، بہٕ گوس نہٕ غٲفِل کینٛہہ، بہٕ گوس نہٕ غٲفِل کینٛہہ تہِ۔ ژےٚ واتنوتھَس بوٚٹھ، ایمانَس پٮ۪ٹھ گوٚم خاتمہ۔ بہرحال فرمووُکھ، یِم مےٚ نوٲزۍ، تِم چھِ ژور طبقہٕ۔ من النبیین، گۄڈٕنیُک طبقہٕ گوٚو انبیاء علیہم الصلوۃ والسلام، والصدیقین، دوٚیِم طبقہٕ گوٚو صدیقین۔ کٕم؟ صدیق، یہِ چھُ مقام اکھ۔ کیٛاہ چھُ؟ یِمن گوٚو ساروی کھۄتہٕ زیُٹھ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ والشہداء، بیٚیہِ گٔے شہداء، بیٚیہِ گٔے والصالحین، بیٚیہِ گٔے نیکوکار، بیٚیہِ گٔے۔ تہٕ گوٚو یی چھُ منٛگان بنٛدٕ اللہ تعالیٰ ہس نٮ۪مازِ منٛز۔ رۄبن فرموو، ٹھیٖک چھُ، بہٕ دِمے ژےٚ یِہوٚے وَتھ۔ تہٕ دوٚپنَس، صراط مستقیم چھُ سورُے قرآنِ مجیٖد، اَمے مُطابِق گُزار زندگی۔ ان ربی علی صراط مستقیم۔ ژٕ چھُکھ ژھانڈان پروردگار، یَتھ وَتہِ پَکھ پَکھ، بہٕ تہِ سَمکھی اللہ تعالیٰ، بہٕ تہِ سَمکھی۔ بہٕ تہِ کِتھ کٲٹھۍ سَمکھٮ۪س اللہ تعالیٰ؟ سیوٚدُے کَتھا چھِ۔ أکۍ شخصن چھُ وعدٕ کوٚرمُت، بہٕ سَمکھو فلٲنۍ جایہِ، بہٕ سَمکھو۔ وَتھ تھٲوٕن ہٲوِتھ، وَتھ تھٲوٕن۔ فرموس، اگر ژٕ دٔچھُن کھووُر ڈوٚلُکھ، یہِ واتہِ نہٕ یہِ وَتھ توٚت، یہِ گژھِ ہور پہاڑن پتھ کُن، یہِ گژھِ ہور پہاڑن، یہِ واتہِ نہٕ تور، یہِ گژھِ خبر کُن وٲرانن منٛز۔ البتہ وَتھ چھےٚ یہِ کہِ چھےٚ سیوٚد، ہوتہِ سَمکھی ژےٚ فلٲنۍ۔ قرآنِ پاکس منٛز، ان ربی علی صراط مستقیم، میون پروردگار، بزبانی رسول اکرم صلی اللہ علیہ وسلم، میون پروردگار چھُ صراط مستقیمس پٮ۪ٹھ۔ یعنی امیُک معنی گوٚو، ژےٚ چھےٚ ملاقات کرُن تٔمِس سۭتۍ، ژٕ چھُکھا سمکھُن یژھان تٔمِس؟ صراط مستقیمس پٮ۪ٹھ ہوتٮ۪ن سمکھی سُہ، ہوتٮ۪ن سمکھی۔ یعنی صراط مستقیمس پٮ۪ٹھ روزکھ، خٲتمہٕ گژھی ایمانس پٮ۪ٹھ۔ کتھ گژھی؟ یُتھُے ایمانس پٮ۪ٹھ خٲتمہٕ گژھی، دیٖدار گژھی عطا پروردگار سُنٛد۔ ملائک ونی تمہِ ساتہٕ، یا ایتها النفس المطمئنة ارجعی الی ربک راضیة مرضیة فادخلی فی عبادی وادخلی جنتی۔ اے نیکوکار انسان، پکھ واپس گژھ پننِس پروردگارس نِش، سُہ چھُے ژےٚ رٲضی تہٕ ژٕ اوسُکھ تٔمِس رٲضی، ژٕ اوسُکھ تہنٛدِس دیٖنس رٲضی، ڈام کوٚرُتھ نہٕ ژےٚ، ژےٚ کٔرٕتھ وفادٲری، سُہ چھُ چانٮ۪ن عملن تہٕ چانہِ زندگی رٲضی۔ تہٕ رۄب چھُے فرمان، فادخلی فی عبادی۔ اوٚتانۍ اوسُکھ رلہٕ گڑن منٛز، کٕمن منٛز؟ چرسی تہِ ٲسۍ بسان تٔتی، شرٲبۍ تہِ ٲسۍ بسان تٔتی، ژوٗر تہِ ٲسۍ بسان تٔتی، ڈاکوٗ تہِ ٲسۍ بسان تٔتی، رُشوت خور تہِ ٲسۍ بسان تٔتی۔ اوٚتانۍ اوسُکھ رلہٕ گڑن منٛز۔ وۄنۍ کوٚڑُکھ ژٕ مےٚ امہِ منٛز، وۄنۍ کوٚڑُکھ ژٕ مےٚ، فادخلی فی عبادی، گژھ آس میانٮ۪ن خاص بندن منٛز، تِم چھِ نبیین، صدیقین، شہداء تہٕ صالحین، آس تِمنٕے منٛز۔ اور فرموس، وادخلی جنتی، وادخلی، آس میٲنِس جنتس ابداً ابدا۔ بہرحال، امہِ پتہٕ چھُ گژھان شروع سورہ بقرہ۔ سورہ بقرہ کِس شروعس منٛز چھُ اللہ تعالیٰ ایمان والٮ۪ن ہُنٛد تذکرٕ کران۔ کُہُنٛد؟ تۄہہِ چھا دھیان مےٚ کُن؟ ایمان والٮ۪ن ہُنٛد کیٛاہ کران؟ تذکرٕ کران ایمان والٮ۪ن ہُنٛد۔ پانٛژھ صفت کٔرۍ بیان اتھ منٛز پروردگارن۔ کٔژ؟ اور اگر أکِس صفتس زٕ حصہٕ کرو، تیٚلہِ بنن یِم شےٚ، تیٚلہِ بنن یِم شےٚ پانٛژن آیتن منٛز۔ پتہٕ چھِ زٕ آیتہٕ، یِم پانٛژھ آیتہٕ چھِ گۄڈٕنیتھ ایمان والٮ۪ن متعلق، پتہٕ چھِ زٕ آیتہٕ کٲفرن متعلق۔ چھُ مۄکلان اکھ رکوع، چھُ مۄکلان۔ تمہِ پتہٕ چھِ 13 آیتہٕ یِوان لگاتار، تتھ منٛز چھُ منافقن ہُنٛد تذکرٕ۔ کٕمن ہُنٛد؟ سُہ چھُ 13 آیتن منٛز تہٕ گٔے زٕ رکوع ختم۔ گٔے۔ ایمان وول چھُ سارنٕے پتہٕے، ایمان وول کٔمِس چھِ ونان۔ کٲفر گوٚو یُس کھُلم کھُلا انکار کرِ۔ تِہُنٛد تذکرٕ کوٚر کمٕے پروردگارن دۄن آیتن منٛز۔ منافق چھُ ونان، یُس ظٲہری آسہِ مُسلمان، بٲطنی آسہِ نہٕ مُسلمان کِہیٖنۍ۔ یہِ چھُ زیادٕ خطرناک تہٕ پُٹھٕ۔ أمِس چھُ ظٲہِر اکھ، بٲطن چھُس بیٛاکھ۔ اس لیے یِمو کیٛاہ کیٛاہ نۄقصان کوٚر، یِمن منٛز کیٛاہ کیٛاہ خرٲبی ٲس، سۄ پیٚیہِ زیادٕ وضاحت کرٕنۍ پروردگارس۔ بہرحال، یِم چھِ 20 آیہِ کریٖم کٔژ؟ دۄن رکوعن منٛز۔ سورہ بقرہ کِتھ کٲٹھۍ کوٚر شروع اللہ تعالیٰ ہن؟ فرمووُکھ، الف لام میم۔ یہِ چھُ زیٹھرٲیِتھ پرُن۔ کیٛاہ چھُ پرُن؟ توے فرمووُکھ کہِ قرآن پاک کیو حقوٗقو منٛز چھُ اکھ حق، قرآن پاک چھُ پرُن ترتیٖل سان۔ کیٛاہ؟ ورتل القرآن ترتیلا۔ یہِ فرموو اللہ تعالیٰ ہن۔ تٔمِس ٲس پتہ کہِ قرآن پاک چھُنہٕ صرف عربہٕ کٮ۪ن یوت خٲطرٕ کینٛہہ، یہِ گژھِ عجمس منٛز تہِ۔ کوٚت گژھِ؟ أسۍ چھِنا عجمی؟ اور ارشاد فرموو حضرت رسول اللہ صلی اللہ علیہ وسلمو، اقرأوا القرآن بلحون العرب۔ میانیو اُمتیو، ییٚلہِ تُہۍ قرآن پاک پٔرِو، سُہ پٔرۍزیو عربی لہجس منٛز۔ کتھ منٛز؟ عربی لہجس منٛز۔ یعنی یِتھ کٲٹھۍ عربی پران چھِ، تِم چھِ پران کاف موٚٹ، تۄہہِ تہِ چھِ پران موٚٹ۔ أسۍ چھِ پران سورُے ہیوٗے۔ کیٛاہ چھِ پران؟ أسۍ چھِ پران تےٚ زبر تا، تۄ زبر تا، کِف زبر کا، کاف زبر کا۔ نہ، تِم ونن تےٚ زبر تا، تۄ زبر تو۔ کیٛاہ؟ تِم ونن تۄ زبر تو۔ أسۍ ونو کیف زبر کا، کاف زبر کا۔ تِم دپن کیف زبر کا، کاف زبر قو، قو۔ تِم کڑن نتہٕ الگ آواز، یتھ کڑن۔ اَسہِ چھِنہ فرق، چھَنہ؟ کٲشِر پٲٹھۍ گوٚو، اکھ گٔے ژوٚٹ، بیٛاکھ گوٚو ژیوٚٹ۔ ژوٚٹ گٔے یۄس کاندُر چھُ بناوان یا گرِ چھِ بناوان، یہِ گٔے ژوٚٹ۔ ژیوٚٹ گوٚو ڈوٗنۍ ژیوٚٹ بناوتس یا مُجہِ ژیوٚٹ بناوتس۔ اتھ چھِ فرق یِتھے رژھِ اکہِ سۭتۍ گژھان، مگر پنجٲبِس ترِ نہٕ یہِ فکرِ، یہِ ترِ کٲشرِس فکرِ۔ اکھ گوٚو ژھوٚٹ، ژھوٚٹ کیٛاہ گوٚو؟ ژھوٚٹ، بیٛاکھ گوٚو ژیوٚٹ۔ بتہٕ تھوٚوُن، بتہٕ کھیوٚن اوٚڑ تہٕ اوٚڑ تھوٚوُن ژھوٚٹ۔ تُہۍ چھِوا ژھوٚٹُے ونان؟ چھُنہٕ حظ بتہٕ کھیوٚن اوٚڑ تہٕ ژھوٚٹ، ژھوٚٹ۔ پنجٲبۍ دَپہِ ہے یارا، یہ تو دونوں ایک جیسا ہے، یہ تو دونوں۔ کٲشُر دَپٮ۪س ناو۔ ژھوٚٹ گوٚو چھوٹا، ژھوٚٹ گوٚو، ژھوٚٹ گوٚو اَڑٮ۪ن کھیٚیَن، اَڑٮ۪ن تھوٚوُن موٗجوٗدٕے۔ یِتھَے کٔنۍ چھِ کیف زبر گوٚو کا، کاف زبر گوٚو کا۔ یِتھَے کٔنۍ چھِ عربی پٲٹھۍ چھِ ہوٗنِس وَنان کلبُن۔ کیٛاہ؟ کلبُن گوٚو ہوٗن۔ کیٛاہ؟ کلبُن معنی کُتا۔ مگر دِلس تہِ چھِ وَنان کلبُنٕے، وۄنۍ کیٛاہ بَنہِ تیٚلہِ؟ مگر تَتھ چھُ کاف، سُہ چھُ پَرُن موٚٹ، قلبُن۔ کیٛاہ؟ ہُہ گوٚو کلبُن، یہِ گوٚو قلبُن۔ گویا فرمووُکھ کہِ کٲشِر پٲٹھۍ پٔرۍزیو نہٕ قرآن پاک کینٛہہ، یہِ ہسا پٔرۍزیو عربی لہجس منٛز۔ یِتھَے کٔنۍ چھِ سیٖنس تہٕ سیَس چھِ فرق۔ ییٚلہِ سیٖن پَرو، تیٚلہِ گژھِ شُرِنۍ نیرٕنۍ ٲسہٕ منٛز۔ کیٛاہ؟ اهدنا الصراط المستقيم۔ حرف صفیریہ۔ ییٚلہِ ثے پَرو، کیٛاہ پَرو؟ تَتھ گژھِ نہٕ شُرِنۍ نیرٕنۍ کینٛہہ۔ نہ، سُہ کیٛاہ گوٚو؟ مثقال ذرة۔ کیٛاہ؟ فمن يعمل مثقال، مث، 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 مس۔ تَتھ گژھِ نہٕ شُرِنۍ نیرٕنۍ۔ چلو، بہرحال۔ تہٕ الف لام میم۔ ہاں، بہٕ چھُس یہِ جوانن خٲطرٕ ونان۔ جوان چھِ کران M.Tech، B.Tech، PhD، چھا؟ أکِس أکِس ٹاپکس پٮ۪ٹھ بولان ڈاین ڈاین گٲنٛٹن، مگر قرآن پاکُک اکھ ورق چھُکھ نہٕ ہٮ۪کان پٔرِتھ۔ اللہ تعالیٰ فرمایس پگاہ، مُمکِن چھُ، دَپٮ۪س، اِنسانن ہٕنٛز کِتاب پَرِتھ اَصٕل۔ حِساب تہِ اوسُے تَگان، ساینس تہِ اوسُے تَگان، پُلٹِکل ساینس تہِ تہٕ جگرافی تہِ تہٕ سورُے۔ تہِ سورُے ہیوٚچھُتھ، تَتھ لٔگِتھ 28 ؤری، کٔژ؟ 25 ؤری۔ یہِ حضرت قرآنس اکھ ورق کیٛازِ اوسُکھ نہٕ پَران سیوٚد؟ اس لیے کٔروا تۄہہِ ساروٕے نیت نوجوانو؟ نہ کٔروا نیت؟ مےٚ ووٚن نا تۄہہِ وٕنۍ کۭژاہ فرق چھِ گژھان۔ معنیَس چھِ گژھان آسمان زٔمیٖن فرق۔ آسمان؟ مگر یہِ ترِ فِکرِ عربٕکۍ سۭتۍ، کٲشرِس ترِ نہٕ فِکرِ۔ یِم چھِ حروف ترٛےٚ، الف لام میم۔ اَمیُک معنی چھَنہٕ اَسہِ پَتہ کِہیٖنۍ۔ دَپان، یہِ ہسا چھُ راز۔ یہِ چھُ کٔمِس کٔمِس؟ اللہ تعالیٰ ہَس درمیان تہٕ رسول اکرم صلی اللہ علیہ وسلم درمیان۔ گوٚو دوٚیمٮ۪ن لفظن منٛز سورہ فاتحہ پتہٕ چھُ دوٚیِم سورہ البقرہ۔ یہِ گوٚو شروٗع رازٕ پٮ۪ٹھَے۔ کَتھ پٮ۪ٹھ؟ ذالک الکتاب لا ریب فیہ۔ ذالک الکتاب۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ گۄڈٕ تذکر کران کِتابہِ ہُنٛد، قرآنِ مجیدُک۔ یہِ چھُ کلام تہِ تہٕ کِتاب تہِ، کلام تہِ تہٕ۔ فرموو، ذالک الکتاب لا ریب فیہ، اے دُنیہکیو لوٗکو، یہِ چھِ سۄ کِتاب، اَتھ منٛز چھُنہٕ شک کِہیٖنۍ۔ یہِ اَتھ منٛز لیکھِتھ چھُ، سُہ چھُ سورُے حق تہٕ یُتھ نہٕ شک کٔرِو، یُتھ نہٕ، یہِ ہسا ذالک لا ریب فیہ۔ اگر دُنیاہَس منٛز کانٛہہ اِنسان کِتاب چھُنہ لیکھان، سُہ چھُنہٕ لیکھنٕے ذالک الکتاب لا ریب فیہ، سُہ ہیٚکہِ نہٕ لیکھتھٕے، سُہ ہیٚکہِ نہٕ۔ سُہ چھُ لیکھان کہِ بہٕ ہسا چھُس صاحبِ علمن گُزٲرِش کران، تِمن اگر کُنہِ کُنہِ جایہِ یتھ منٛز غلطی نظر آیہِ، مےٚ کٔرۍزیو فون، مےٚ کٔرۍزیو اطلاع، تاکہِ دوٚیمِس ایڈِشنس منٛز کرو سۄ غلطی درست۔ بیٚیہِ ییٚلہِ کانٛہہ اِنسان کِتاب لیکھان چھُ، سُہ چھُ پتہٕ پننِس وۄستادس یا کٲنٛسہِ بٔڑِس پیش کران، یتھ کر نظرِ ثانی، یتھ کر، سُہ چھُ نظرِ ثانی کران۔ پتہٕ چھُ لیکھان کہِ سُہ چھُ پتہٕ پنُن کینٛہہ پانٛژھ شےٚ صفہٕ لیکھان، یتھ ژٕ کر مےٚ نظرِ ثانی، مےٚ دِتۍ أمِس مشورٕ کینٛہہ، أمۍ مٲنۍ تِم مشورٕ، کِتاب لیکھن وٲلۍ مٲنۍ تِم مشورٕ، أمِس کیٛاہ کیٛاہ ووٚن مےٚ۔ ہُتہِ چھُ لیکھان، بہٕ ہسا چھُس فلٲنۍ سُنٛد بڑٕ شُکر گُزار، تٔمۍ دِژ یتھ اول پٮ۪ٹھ ٲخرس تام نظر، الفِ پٮ۪ٹھ ییس تام یتھ کِتابہِ دِژ نظر، تہٕ واریاہن جاین کٔر نہٕ مےٚ رہنمٲیی وغیرہ ہُہ یہِ۔ پروردگار فرماوان، مےٚ چھَنہٕ یہِ کِتاب ہاونٕچ ضروٗرت کٲنٛسے۔ کیٛاہ؟ مےٚ چھَنہٕ یہِ کِتاب ہاونٕچ ضروٗرت۔ دوٚپُس، ہے، یَتھ کٔرِو نظرِ ثانی، یَتھ چھَنہٕ نظرِ ثانی کَرٕنۍ کینٛہہ، یَتھ چھَنہٕ نظرِ ثانی کَرٕنۍ، چھا کِنہٕ نہٕ؟ یا پَتہٕ کَرٮ۪م کانٛہہ اطلاع، ذالک الکتاب لا ریب فیہ۔ کیٛاہ؟ یہِ چھُ گۄڈٕنیتھٕے دو ٹوک، زبردست اکھ چیلنج اکھ دِوان سانہِ کائنات کٮ۪ن لُکن۔ فرموو کہِ اگر تۄہہِ شک چھُو، کیٛاہ؟ یہِ چھَنہٕ خۄداے سٕنٛز کِتاب۔ وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ۔ اگر تُہۍ چھِو دَپان یہِ کِتاب چھَنہٕ خۄداے سٕنٛز کینٛہہ، یہِ چھِ بَنٲومٕژ پانَے رسول اللہ صلی اللہ علیہ وسلمو، تُہۍ تہِ چھِو اِنسان، تُہۍ تہِ چھِو فصیح و بلیغ، تُہۍ تہِ چھِو زبردست لیکچر کران، خطاب دِوان، زبردست شعر و شاعری پٮ۪ٹھ چھُو تۄہہِ زبردست عبور۔ أنۍ تو اکھ سورہ، أنۍ تو، أنِو اکھ سورہ، کٔرۍتوس مقابل۔ کینٛہہ ہیٚکِو نہٕ أنِتھ۔ کیٛاہ؟ یہِ چھُ زیوٗٹھ موضوع، مےٚ چھِ اصل بدل کتھ عرض کرٕنۍ۔ وۄنۍ گوٚو زون قٲری صٲب چھُ مےٚ کنس تل ونان اوٚڑ گٲنٛٹہٕ چھُے، کوتاہ؟ صُبحس چھِ 6 بجہِ درٛٲمٕتۍ یہِ ہسا یہِ گرِ۔ کٔژِ بجہِ؟ 6 بجہِ۔ تہٕ 6-7 گٲنٛٹہٕ لٔگۍ واتان واتان یور۔ یِم واریاہن جاین پروگرام چھِنہ تھاوان، یِم أڑۍ أڑۍ گٲنٛٹہٕ، أڑۍ أڑۍ گٲنٛٹہٕ، اَمہِ سۭتۍ چھُنہٕ نفع واتان کِہیٖنۍ۔ کیٛاہ چھُنہٕ واتان؟ ہوٚتٮ۪ن تہِ 10-15 چھےٚ سلام کَرٕنۍ، سلام علیکم، وعلیکم سلام، کم از کم نفع تہِ گژھِ نا واتُن۔ ییٚلہِ اِنسان برونٛٹھ کَنہِ بیٚہہِ، کانٛہہ اِنسان آو دوٗرِ پٮ۪ٹھٕ، ژور پروگرام بجاے تھاوو اَکَے، کٔژ تھاوو؟ اَتے بوزن سٲری کَتھ، نفع واتہِ۔ کیٛاہ واتہِ؟ یہ 10 منٹ، 20 منٹ والا مسئلہ، اس سے کوئی نفع پہنچنے والا نہیں۔ کَتھ چھِ روزان اَڑٕ ییٚتی، کیٛاہ چھِ روزان؟ حالانکہ 10 منٹن تہِ بوزو کَتھ۔ وۄنۍ کَرٕ ہا بہٕ أتھۍ موضوعس پٮ۪ٹھ گۄڈٕنٮ۪تھ کَتھ۔ ذالک الکتاب لا ریب۔ یہِ ترٛوو اللہ تعالیٰ ہن ذہنس منٛز، کیٛاہ کَرو؟ چلو بہرحال بہٕ کَرٕ اِشارَے یوت۔ ایمان وٲلۍ چھِ مانان یہِ ہسا چھِ خۄداے سٕنٛز کِتاب۔ ہاں، ایمان وٲلۍ چھِ مانان یہِ چھِ، چھا کِنہٕ نہٕ؟ مگر غٲر مُسلِم تہِ چھِ مانان یہِ چھِ خۄداے سٕنٛز کِتاب۔ کیٛاہ؟ ہے، کِتھ کٲٹھۍ؟ تِمو مٲنۍ یہِ کِتاب ساینسی روشنی منٛز۔ کَتھ منٛز؟ ساینس دانو دوٚپ، آ، یہِ چھِ خۄداے سٕنٛز کِتاب۔ یہِ چھِ کِتھ کٲٹھۍ؟ یِم چیٖز از برونٛٹھ 200 ؤری، 500 ؤری، 1000 ؤری چھَنہٕ کَتھَے، ییٚمیُک نہٕ وجوٗدٕے اوس کُنہِ۔ کیٛاہ اوس؟ یہِ نہٕ وہمہٕ گُمانَس منٛز تہِ اوس کُنے۔ از برونٛٹھ 1500 ؤری کوٚر قرآن پاکن سُہ بیان۔ کیٛاہ کوٚرُن؟ کوٚر نا بیان کِنہٕ نہٕ؟ از گوٚو سُہ سورُے ثٲبت، یی چھُ۔ کیٛاہ چھُ؟ بہٕ وَنہٕ اکھ زٕ آیتہٕ وَنہٕ بہٕ کُل، تِکیٛازِ تَمہِ پَتہٕ چھُ مےٚ کِتابہِ ہُنٛد ناو وَنُن یِمَن ساینس دانن، چھِنہ ساینس پٔرۍمٕتۍ تِم سٲری، یِم کرن تِمن دۄن کِتابن ہُنٛد مُطالعہ، اَتی ترِ یِمن فِکرِ، اگر ایمان کمزور آسٮ۪کھ، کہ ساینس دانو تہِ ترٛٲے ہتھیار اتھ برونٛٹھ کَنہِ، یہ انسان کا کلام نہیں ہے، یہ اللہ کا کلام ہے۔ کِتابن دۄن ہُنٛد ناو تہِ وَنہٕ بہٕ۔ مثلاً، اگر از برونٛٹھ 1000 ؤری کٲنٛسہِ وَنہٕ ہا آسمان زٔمیٖن اوس کُنُے، سُہ دَپہِ ہا، "ہے، ژٕ چھُکھ پاگل، کَتھ چھُکھ کران؟" سُہ مانہِ ہا یا؟ ساینس دان چھُ از دَپان، "ہے، آسمان زٔمیٖن اوس کُنُے، یہِ ہسا گوٚو الگ الگ۔" یہِ گوٚو، چلو، ساروی مون کہِ ساینس دانن چھُنہٕ ہٮ۪کان اِنکار کٔرِتھ کٕہٕنۍ۔ أسۍ چھِنہ ہٲبتھ اَمیُک، کَمیُک؟ ساینس دانو تہٕ مرعوب گٔمٕتۍ۔ مگر یی فرمو اللہ تعالیٰ ہن تہِ از برونٛٹھ 1500 ؤری۔ ہاں، یی فرمو اللہ تعالیٰ ہن از برونٛٹھ۔ تَمہِ ساتہٕ مانہِ ہا کانٛہہ اِنسان یہِ؟ کیٛاہ فرمون؟ "أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي۔" کیٛاہ اِنکار کرن والیو کوٚر نہ غور کِہیٖنۍ؟ زٔمیٖن تہٕ آسمانٕے کُنُے اوس، زٔمیٖن تہٕ آسمانٕے۔ مےٚ نیوٗ علیحدٕ کٔرِتھ۔ کیٛاہ نیوٗم کٔرِتھ؟ آسمان تھوٚوُم تٔتھۍ تہٕ زٔمیٖن أنِم یوٚتَتھ۔ یہِ چھُ 1500 ؤری برونٛٹھ فرماوان اللہ تعالیٰ۔ کیٛاہ؟ اگر یہِ اِنسان سُنٛد کلام آسہِ، یہِ کُس اِنسان ہیٚکہِ تَمہِ ساتہٕ ؤنِتھ؟ تٔمِس دَپہِ نہ، یہِ کَم کلام چھُکھ ژٕ کران؟ ژےٚ کُس مانہِ یورٕ؟ ساینس دانو ییٚلہِ یہِ آیت وٕچھ، تِمو دوٚپ، یہِ ہیٚکہِ نہٕ اِنسان سٕنٛز آیت ٲسِتھ۔ اِنسان سُنٛد کلام ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، کیٛازِ نہ اوس تَمہِ دۄہ ٹیلیسکوپٕے، نہ اوس تَمہِ دۄہ مایکراسکوپٕے۔ چھا؟ نہ ٲس ساینسن ییٖژ ترقی۔ اَمیُک معنی گوٚو، یہِ ہیٚکہِ خالقٕے یوت ؤنِتھ۔ کُس؟ کہِ آسمان زٔمیٖن اوس کُنُے، اَسہِ کوٚر یہِ الگ الگ، اَسہِ کوٚر یہِ۔ نہ، ساینس دانو مونَے یہِ کِنہٕ نہٕ؟ پرٛانہِ زمانہٕ ٲسۍ دَپان، ہے، آفتاب چھُ أکسٕے جایہِ۔ کیٛاہ ٲسۍ وَنان؟ ٲسۍ تی، سٲری ٲسۍ کران، "آمنا صدقنا۔" حالانکہِ زٔمیٖندارَن چھُ تَران فِکرِ، آفتاب کھوٚت یورٕ تہٕ ووٚتھ۔ مگر تِم ٲسۍ وَنان، تِمو ٲس تھیوری اَکھ بَنٲومٕژ، "The sun is stationary۔" کیٛاہ؟ "The sun is and the earth revolve round the sun۔" دَپان، ہے، سَن چھُ أکسٕے جایہِ، آفتاب چھُ أکسٕے جایہِ، زٔمیٖن چھِ نَژان، زٔمیٖن چھِ۔ بہرحال، پَتہٕ ٲسۍ بَناوان ڈایگرام اَکھ، شکل اَکھ۔ یورٕ ٲسۍ بَناوان شمع، یورٕ ٲسۍ بَناوان گلوب۔ شمعٕچ لایٹ ٲس پٮ۪وان گلوبَس پٮ۪ٹھ، پَتہٕ ییٚلہِ گلوب یِتھ پٲٹھۍ پھیوٗر نا، سیوٚدُے کَتھا چھِ، یُس طرف پَتھ کُن اوس، سُہ آو برونٛٹھ کُن، یُس برونٛٹھ کُن اوس، سُہ آو۔ پَتہٕ ٲسۍ دَپان، وٕچھِو سا، یہِ ہسا گوٚو آفتاب۔ کُس گوٚو آفتاب؟ شمع گوٚو آفتاب۔ بہٕ تھووس گلوب۔ گلوب تھاوتس، فُٹ بال تھاوتس، کانٛہہ چیٖزا، ٹھوٗل تھاوتس بٕتھِ۔ یُس طرف بہٕ کُن آسہِ، تَتھ پیٚیہِ لایٹ، گوٚو اَتھ آو دۄہ، اَتھ آو۔ وۄنۍ ییٚلہِ زٔمیٖن چھِ نَژان، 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 أمۍ پھیوٗر بُتھ یوکُن۔ وۄنۍ یَتھ اَندَس یہِ کُن گوٚو، تَپٲرۍ آیہِ راتھ، یَپٲرۍ آو دۄہ۔ یہِ ٲسۍ وَنان لۄکچارَس منٛز۔ کیٛاہ ٲسۍ وَنان؟ لۄکچارَس منٛز ٲسۍ وَنان، پَتہٕ ٲسۍ دَپان، ڈایگرام بَنٲیِو۔ مےٚ چھِ تِم ڈایگرام بَناومٕژ، اَسہِ ٲس پَتہ۔ یہِ تِمو ووٚن، "آمنا صدقنا"۔ نَتہٕ اوس سیوٚد تَران فِکرِ، آفتاب چھُ نَژان۔ بہرحال، واریاہ کال گوٚو، ساینس دانو دوٚپ، نہ، أسۍ ٲسۍ ڈارکَس منٛز۔ کَتھ منٛز؟ آفتاب تہِ ہسا چھُ نَژان، آفتاب تہِ چھُ۔ قرآن پاکن فرموو 1500 ؤری برونٛٹھ، "والشمس تجری لمستقر لها۔" "والشمس تجری"، یَتھ چھُ دَکہٕ لَگان، أمِس چھِ نِندٕر آمٕژ شاید۔ یہِ پَکنٲوِن یُکُن پَہَن، یہِ سایہِ۔ "والشمس تجری"، تۄہہِ چھا دھیان مےٚ کُن؟ بہٕ چھُس دَپان ساینس سٹوڈنٹ وَنان اَمہِ موٗجوٗب، یِمن چھُ ایمان کمزور گوٚمُت۔ کیٛاہ چھُ گوٚمُت؟ اہن حظ، پٔرِتھ لیکھِتھ دَپان خۄدا صٲب چھُیی نہٕ۔ کیٛاہ؟ مےٚ نِش چھِنہٕ حظ اَنان یِمن واریاہن مول موج، اَڑٮ۪ن اَنان مام یِوان سُہ، اَڑٮ۪ن پیٚتٕر، دَپان، "تَس یہِ حظ چھُ ساینس پَران، أمۍ پوٚر واریاہ، یہِ حظ دَپان خۄدا صٲب چھُیی نہٕ۔" کیٛاہ؟ مےٚ دوٚپ، "ژٕ چھُکھ ہو؟ کیٛاہ؟ ژٕ؟ أمِس نَس کٔمۍ بَنٲوٕے؟" بہٕ چھُسے دِوان یِمَے زٔمیٖندار دٔلیٖلہٕ۔ نَس کٔمۍ بَنٲوٕے؟ کیٛاہ؟ أچھ کٔمۍ بَنایے؟ ژٕ کٔمۍ اوٚنُکھ یور دُنیاہَس منٛز؟ بہٕ چھُس تَلان غور کَر پنٛنٮ۪ن اَتھَن پٮ۪ٹھ، اَتھٕ کِتھ چھی؟ بہرحال، وۄنۍ تِمَن چھُ آسان ذہنٕے یُتھُے۔ قرآن پاکن فرمٲے تِم تِم چیٖز یِم نہٕ پرٛانہِ زمانہٕ وجوٗدس منٛز ٲسۍ۔ نہ حظ، کُنہِ ٲسۍ نہٕ وجوٗدس منٛز۔ ساینس دانن کوٚر أکِس مولویَس سۭتۍ مُلاقات، سُہ اوس تٔمِس سۭتۍ الیک سلیک کران۔ دوٚپنَس، ہے، مےٚ وَن تہٕ اَکھ چیٖز، تُہۍ چھِو دَپان جہنمی نیرِ نہٕ جہنمس منٛز زٕہٕنۍ، جہنمی نیرِ نہٕ جہنمس منٛز، تٔمِس چھُ دَزُن، دَزُن۔ مےٚ وَن تہٕ اَکہِ لَٹہِ ییٚلہِ دوٚد، دوٚیمہِ لَٹہِ کیٛاہ دَزِ؟ یُس چیٖز اَکہِ لَٹہِ زالون، سُہ کیٛاہ دَزِ دوٚیمہِ لَٹہِ؟ اَہَن حظ، یہِ چھِ یہِ زٲج اَکہِ لَٹہِ، یہِ زٲج، یہِ دٔز، اَتھ گٔے ژٕنۍ، وۄنۍ کیٛاہ زالون؟ یہِ نَے دَزی نہٕ۔ کاغذ اوس، یہِ زالون اَکہِ لَٹہِ، اَتھ گوٚو سوٗر تہٕ مۄکلیو قٕصَے۔ تہٕ ییٚلہِ اِنسان اَکہِ لَٹہِ دوٚد، اَکہِ لَٹہِ، تہٕ دوٚیمہِ لَٹہِ کیٛاہ زالون؟ بیٚیہِ جہنمُک نار چھُ ترٛاوان ترٛاونٕے دَزِ، ترٛاوان ترٛاونٕے، وۄنۍ ژٕنۍ نِیَس کٔرِتھ۔ حدیث پاکس منٛز چھُ، جہنمُک نار چھُ پروردگارن گۄڈٕ ستھ لٹہِ ژھیورومُت۔ کٔژِ لٹہِ؟ پتہٕ سوٗزُن یور۔ یہِ چھُ تورے آمُت یہِ نار۔ توے چھُ زالان انسانس، چھُنہٕ حظ؟ توے چھُنہ نارٕ نِش دِنۍ نجات۔ کمہِ نِش؟ نہ حظ، یہِ چھا تھاوُن بقایا کینٛہہ، خۄدا دِیِن نجات۔ اللہ تعالیٰ بچٲیِن۔ اگر مکان آسہِ نا کُنہِ جایہِ، کِہیٖنۍ چھُس نہٕ تھاوُن بقایا۔ اگر انسانس نار لگہِ، کِہیٖنۍ تھایس نہٕ بقایا۔ یہِ چھُ اصلی تتے آمُت۔ جنتہٕ منٛز چھُنہٕ نار آمُت کینٛہہ، یہِ چھُ آمُت کتہِ؟ جہنم منٛز۔ مگر ستہِ لٹہِ چھٔورٲیِتھ، ستہِ لٹہِ۔ وۄنۍ ییٚلہِ یہِ پننہِ پوزیشن پٮ۪ٹھ انون یہِ نار، جہنمٕچ یۄس پنٕنۍ ہیٖٹ چھِ تتھ، سُہ کیٛاہ گُزرایہِ تتہِ؟ یِتھ کٲٹھۍ کاغذ پرچہِ چھُنہ دزان، دزان دزان ژِنۍ کران، یِتھے کٲٹھۍ اگر شِشتٕروٗ بونہِ انوکھ، کیٛاہ انوکھ؟ شِشتٕروٗ بونہِ حظ، شِشتٕروٗ بونہِ سُمبتھ، شِشتٕر۔ سُہ ترٛاوو، ترٛاوان ترٛاوان یَگلہِ، کیٛاہ؟ سُہ روزِ نہٕ باقٕے۔ یوٗتاہ چھُ جہنمُک نار، خۄدایا نجات۔ یِتھے کٔنۍ یوٗتاہ چھُ یَگلان۔ یَگلایہِ سُہ کیٛاہ گُزرایہِ اِنسانَس؟ تہٕ ساینس دانن ووٚن، مولانا حظ، دوٚپنَس، ہے، یُس اَکہِ لَٹہِ دوٚد، سُہ کیٛاہ زالون دوٚیمہِ لَٹہِ؟ تٔمۍ دوٚپُس، سُہ حظ دَزِ اَکہِ لَٹہِ پٔزۍ پٲٹھۍ، دوٚیمہِ لَٹہِ کیٛاہ زالون؟ مگر اللہ تعالیٰ فرماوان، اَکہِ لَٹہِ دوٚد، بہٕ کھالس بیٚیہِ ژَم، بہٕ کھالس بیٚیہِ مٕسلہٕ ماز۔ پَتہٕ دَزِ دوٚیمہِ لَٹہِ، پَتہٕ کھالس بیٚیہِ۔ ییٚلہِ تہِ دَزِ، بہٕ کھالس بیٚیہِ، ییٚلہِ تہِ دَزِ، بہٕ کھالس بیٚیہِ، ییٚلہِ تہِ دَزِ۔ دوٚپُس، یہِ کَتہِ چھُ لیکھِتھ؟ یہِ چھُ لیکھِتھ قرآنِ پاکَس منٛز۔ کَتھ منٛز؟ دوٚپُس، مےٚ ہاو۔ تٔمۍ ہٲوٕس آیت، "كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔" حدیث پاکس منٛز چھُ، أکِس دۄہس منٛز زالہِ 70,000 لٹہِ۔ کٔژِ لٹہِ؟ تہٕ 70,000 لٹہِ کھسٮ۪س نوٚو ماز، نوٚو مٕسلہٕ، نوٚو سورُے۔ کیٛازِ؟ یہِ آسہِ دزان، پتہٕ کھوٚنس بیٚیہِ۔ تٔمۍ کوٚر اتھ پٮ۪ٹھ غور، دوٚپنس، بہٕ ہسا اوسُس از تام ونان، یہِ چھِ کِتاب پانے بنٲومٕژ، پانے کلام فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلمو۔ مگر از چھُس بہٕ ونان، یہِ چھنہٕ تِہنٛز کِتاب کینٛہہ، یہِ چھِ خۄداے سٕنٛز کِتاب، یہِ چھِ خۄداے سٕنٛز۔ کیٛازِ؟ پروردگارسٕے چھِ پتہ کہِ أمِس اگر دوٚیمہِ لٹہِ عذاب کرٕ تہٕ کِتھ کٲٹھۍ کرس۔ یِتھے کٲٹھۍ چھِ بیٛاکھ آیت، اللہ تعالیٰ فرمان، "والسماء بنيناها بأيد وإنا لموسعون۔" آسمان بنوو مےٚ پننہِ قۄدرت سۭتۍ، مگر بہٕ چھُس تتھ وُسعت دِوان۔ کیٛاہ چھُس؟ ساینس وٲلۍ دپان، یہِ ہسا چھُ پھٔہلان۔ یہِ چھُ، "والأرض فرشناها فنعم الماهدون۔" زٔمیٖن بنٲو مےٚ فرش، کیٛاہ بہتریٖن بِچھاوَن وول چھُس بہٕ۔ ہُپٲرۍ کِنۍ چھِ یِم پہاڑٕے یوت، ہُپٲرۍ کِنۍ چھِ مٔشیٖد کَتہِ گژھِ تیٚلہِ پٕلین آسٕنۍ؟ آز چھَنہ؟ تُہۍ چھِو نہ پٕلینَس پٮ۪ٹھ بِہِتھ سٲری؟ حالانکہِ أسۍ چھِ پہٲڑی علاقَس منٛز۔ کَتھ منٛز چھِ؟ کٕم کٕم مٲدان چھِ دُنیاہَس منٛز؟ أڑۍ مٲدان چھِ تِم، تَتھ چھَنہٕ نظرٕے پِلان یَپارِ پٮ۪ٹھ اَپور۔ تِتھۍ پٕلین مٲدان، ریگِستان عربَس منٛز۔ کَتھ منٛز؟ اللہ، بٔڑۍ بٔڑۍ ریگِستان۔ یہِ چھُ موضوع زیوٗٹھ، یہِ دَپہٕ بہٕ أتھی۔ "ومن كل شيء خلقنا زوجين لعلكم تذكرون۔" اللہ تعالیٰ فرمان، مےٚ بنوو پرٛٮ۪تھ کُنہِ چیٖزس جوڑٕ، پرٛٮ۪تھ کُنہِ چیٖزس بنووُم جوڑٕ، تاکہِ اے دُنیہٕکیو لوٗکو، تُہۍ کٔرِو نصیحت حٲصِل۔ کیٛاہ کٔرِو؟ تُہۍ مٲنِو، یہِ چھُ قرآن پاک خۄداے سٕنٛز کِتاب۔ برونٛٹھ ٲسۍ وَنان، ہے، جوڑٕ چھُ آسان جاندارن، کٕمن؟ چھُنہ آسان، یہِ گوٚو نر، یہِ گوٚو مادٕ۔ اَتہِ یورٕ اوس نہٕ تصوُر کِہیٖنۍ کہِ پوشن منٛز کیٛاہ آسہِ نر مادٕ، مٮ۪وَن منٛز کیٛاہ آسہِ نر مادٕ، یِم چیٖز ما ٲسۍ؟ کُلٮ۪ن منٛز کیٛاہ آسہِ نر مادٕ؟ مگر قرآن پاکن ووٚن، "ومن كل شيء"، کیٛاہ؟ "ومن كل شيء خلقنا زوجين۔" زوجین گوٚو جوڑٕ، کیٛاہ؟ یِم چھِ أکِس بیٚیِس اپوزِٹ تہِ آسان، نیگیٹِو پازِٹِو، نیگیٹِو۔ یہِ ہسا بنوو مےٚ پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ یہِ بنوو مےٚ۔ ساینس دانو ووٚن بالکل صحیح چھُ۔ تِمو ووٚن، ہے، پوشن منٛز تہِ چھُ نر تہٕ مادٕ۔ سوال چھُ، ییٚلہِ نہٕ یِم تجرُبات ٲسی، یِم مِشیٖنری ٲس نہٕ کُنے، یِم لیبہٕ آسہٕ نہٕ کُنے، لیبارٹری ویبارٹری ٲس نہٕ کُنے۔ اکھ شخص چھُ 1500 ؤری برونٛٹھ فرماوان کُنہِ مِشیٖنہِ ورٲیی، دوٗربیٖنہِ ورٲے، نہ چھُ دوٗربیٖن، نہ چھُ خۄردبیٖن، نہ چھُ کانٛہہ چیٖز۔ سُہ شخص چھُ فرماوان پرٛٮ۪تھ کُنہِ چیٖزس چھُ جوڑٕ، بیٚیہِ چھُنہٕ ونان کٕہٕنۍ کایناتس منٛز، بیٚیہِ چھُنہٕ ونان، تمہِ دۄہ ما ووٚن یہِ کٲنٛسے؟ یہِ فرموو صرف رسول اللہ صلی اللہ علیہ وسلمو۔ سوال چھُ، تِمو کِتھ کٲٹھۍ فرموو؟ تِمو فرموو، یہِ ووٚن مےٚ اللہ تعالیٰ ہن، یہِ ووٚن مےٚ۔ ساینس دانو أنۍ یہِ آیت برونٛٹھ کُن، تِمو نیوٗ فٲصلہٕ کٔرِتھ، یہ کتاب انسان کی نہیں ہے۔ یہِ چھَنہٕ انسان سٕنٛز کِتاب، یہِ ہسا چھِ کِتاب کٔمۍ سٕنٛز؟ خۄدا تعالیٰ سٕنٛز۔ برونٛٹھ ٲس نہٕ پتہٕے انسان کِتھ کٲٹھۍ چھُ أنٛدرٕ بنان۔ البتہ دُنیاہَس منٛز ٲسۍ یِوان، ٲسۍ نا یِوان؟ تَتہِ کَتہِ گٔیے پتہ پَتہٕ؟ یِم ٹیسٹ ویسٹ ٲسۍ کران، تِم پرٛٲنۍ زانہِ ہا نہٕ۔ سُہ کَتہِ حظ گوٚو ٹیسٹ ویسٹ پٲدٕ؟ دۄہَس ٲس آسان موج بیٚنہِ کٲم کران، شامَس ٲس جنم دِوان بَچَس۔ ہفتہٕ پَتہٕ ٲس لَگان ہمساین پَتہ، یِمَن چھُ بَچہٕ زامُت۔ آز چھُ طوٗفانہ، کٔرِو سا ٹیسٹ، کٔرِو سا کیٛاہ تام، تَتہِ کَتہِ گٔیے ٹیسٹ ویسٹ پٲدٕ؟ انسان کِتھ کٲٹھۍ چھُ أنٛدرٕ بنان، بچہٕ کِتھ کٲٹھۍ چھُ أنٛدرٕ بنان، یہِ فرموو قرآن پاکن۔ کیٛاہ فرمووُن؟ اَمِکۍ سٲری سٹیج کٔرِن بیان، یہِ تہٕ یہِ۔ ساینس دانو أنۍ یہِ آیت، دوٚپُکھ، أسۍ وٕچھو، یہِ چھا برابر گژھان کِنہٕ نہٕ۔ یہِ رلیو برابر، یہِ رلیو نطفہ، علقہ، مضغہ، وغیرہ ذالک، وغیرہ وغیرہ ذالک دوٚر۔ تِمو دوٚپُکھ، ہے، انسان کِتھ کٲٹھۍ ہیٚکہِ پرٛانہِ زمانہٕ ؤنِتھ، یہِ بچہٕ کِتھ کٲٹھۍ چھُ أنٛدرٕ بڑان، أمِس کِتھ کٲٹھۍ چھِ گروتھ گژھان، ڈیولپ گژھان کِتھ کٲٹھۍ، اور کٕم کٕم حالات چھِ أمِس پیش یِوان۔ یَتھ کِتابہِ منٛز چھُ لیکھِتھ، اَمیُک معنی گوٚو، یہِ چھَنہٕ اِنسان سٕنٛز کِتاب کینٛہہ، یہِ چھَنہٕ اِنسان سٕنٛز کِتاب، یہِ گژھِ آسٕنۍ تٕہٕنٛز کِتاب، ییٚمِس یہِ پتہ چھِ۔ تٕہٕنٛز چھِ، برونٛٹھ کَتہِ ٲس پتہ أنٛدرٕ شِکمَس منٛز چھُ کیٛاہ؟ یہِ چھےٚ تِمن ہُنٛد فٲصلہٕ کٔرِتھ، یہ اللہ کی کتاب ہے۔ کس کی؟ تہٕ پوٚر ساسہٕ بٔدیو ساینس دانو کلمہٕ۔ تہٕ وۄنۍ چھُ مےٚ دۄن کِتابن ہُنٛد ناو وَنُن۔ اکھ کِتاب چھِ لیٚچھمٕژ میٲنۍ أکۍ دوستن، أکۍ عزیٖزن، تٔمۍ ناو اظہر یوسف۔ تَتھ کِتابہِ ناو ساینس اِن قرآن۔ کیٛاہ؟ ساینس اِن قرآن۔ یہِ ہیٚکہِ ڈاوُن لوڈ تہِ گٔژھِتھ۔ بیٛاکھ کِتاب چھِ واریاہ کول برونٛٹھ لیٚچھمٕژ أکۍ صاحبن، سُہ اوس عیٖسٲے پادٕرۍ۔ کیٛاہ اوس؟ سُہ اوس گۄڈٕ پادٕرۍ عیٖسٲے، زبردست۔ سُہ اوس توٚتام لُکن عیٖسٲے بناوان۔ کیٛاہ بناوان؟ تَمہِ موٗجوٗب اوس تٔمِس پٮ۪وان قرآن پاکس مُطالعہ کرُن، کینٛہہ اعتراض ویتراض کڑِ ہے۔ اور پروردگارن کوٚرنس ہدایت، پروردگارن کوٚرنس۔ سُہ آیو نا اکھ شخص، سُہ آیو یہِ ہسا یہِ، سُہ اوس وٕچھان، ہے وَلہٕ سا، فلٲنۍ جایہِ چھِ اجتماع گژھان، فلٲنۍ بُزرگس نِش لُکھ یِوان، جماعتس منٛز چھِ گژھان، تبلیغس منٛز چھِ گژھان، وٕچھو اتہِ کیٛاہ کران۔ سُہ گوٚو تَمے نی تہٕ بہٕ وٕچھٕ اتہِ گوٚژھ مےٚ کتھا وتھا اتھِ لگٕنۍ کینٛہہ۔ تٔمِس گوٚو تتہِ اثر، تٔمۍ پوٚر کلمہٕ، تٔمۍ پوٚر۔ سُہ گوٚو بطورِ CID، دوٚپُن، وٕچھو یِم کیٛاہ چھِ اتہِ ونان۔ بہرحال، احمد دیدات اوس کران قرآن پاکس امہِ موٗجوٗب، یہِ ہسا یہِ، تشریح وشریح پران وغیرہ، ہُہ یہِ مطالعہ کران، تہٕ وٕچھو امہِ منٛز کیٛاہ یی خٲمی وٲمی أتھۍ۔ پروردگارن بدلو تُہُنٛد دِل، سُہ گوٚو مجبوٗر ماننہٕ خٲطرٕ، یہِ چھِ خۄداے سٕنٛز کِتاب۔ تورات نہ سا چھنہٕ صحیح معنیس منٛز موٗجوٗد، اس لیے پوٚر تٔمۍ کلمہٕ۔ تمہِ پتہٕ لیٚچھ تٔمۍ کِتاب اکھ، القرآن دی الٹیمیٹ میریکل، القرآن دی الٹیمیٹ میریکل۔ اور تمہِ پتہٕ تٔمۍ ساسہٕ بٔدی عیٖسٲے مُسلمان بنٲومٕتۍ، ساسہٕ بٔدی عیٖسٲے۔ تہٕ لہذا چھِ یِمن سانٮ۪ن سٹوڈنٹن، یِم چھِ زٕ کِتابہٕ پران، یِم زٕ کِتابہٕ، اور یِمن گژھِ یقیٖن کہِ ذالک الکتاب لا ریب فیہ، اَسہِ چھَنہٕ زٔمیٖندارن پرنٕچ ضروٗرت کینٛہہ۔ اَسہِ چھَنہٕ زٔمیٖندارن پرنٕچ ضروٗرت۔ نہ، نہ، نہ۔ کیٛازِ؟ اَسہِ چھُ پٔرتھٕے، اَسہِ چھُ ایمان بالغیب۔ الحمدللہ۔ کِتابن منٛز چھُ عجیٖب واقعہ لیکھِتھ۔ امام رازی چھُ مجدد پننہِ زمانُک۔ کیٛاہ چھُ؟ فخر الدین رازی رحمۃ اللہ علیہ۔ أمۍ چھُ لیوٚکھمُت تفسیٖرِ کبیٖر۔ تفسیٖرِ، مٲنۍ تو سُہ سمندر اکھ۔ بُزرگ تہِ اوس۔ أمِس سمکھیو شیطان اکہِ دۄہ۔ تۄہہِ چھا دھیان مےٚ کُن؟ ٲخری کلام۔ أمِس کُس سمکھیو؟ شیطان سمکھیوس اکہِ دۄہ۔ حضرتو پرٛزنوو، یہِ چھُ آمُت شیطان اِنسٲنی شکلہِ منٛز۔ کتھ منٛز؟ سُہ چھُ اِنسٲنی شکلہِ منٛز یِوان۔ کُس؟ یہِ شیطان یِوان اِنسٲنی۔ یِتھ کٲٹھۍ تصرُف دار چھُنہٕ تصرُف دار آمُت اِنسٲنی شکلہِ منٛز، شکل بدلاوان۔ حضرتو پرٛزنوو، یہِ چھُ شیطان اِنسٲنی شکلہِ منٛز۔ شیطانس توٚر فِکرِ، أمۍ پرٛژھ، پہچونُس بہٕ أمۍ۔ بہرحال، آے نزدیٖک۔ شیطانس دوٚپُس، امام صٲب، مےٚ اوس ژےٚ سۭتۍ کینٛہہ تھوڑا ڈِسکس کرُن۔ تِمو دوٚپُس، "ہتا ژےٚ سۭتۍ کیٛاہ ڈِسکس کرٕ بہٕ شیطانس؟ نہ سا، تَس بہٕ حظ وَنہٕ کمٕے، کانٛہہ اکھ سوال اکھ چھُم۔" دوٚپنس، "کیٛاہ؟" دوٚپُس، "ہُہ چھُ زٔمیٖندار لاگان دانٛد۔" کیٛاہ لاگان؟ سُہ اوس دانٛد لاگان حظ پزے، زٔمیٖندار اکھ۔ الہٕ بٲنۍ ٲسٕس، ٲسٕس تِم دانٛد ہاوڑ ٲسٕس۔ دوٚپُن، "مےٚ وَن تہٕ اکھ چیٖز، چون ایٖمان چھا زیادٕ مضبوٗط کِنہٕ أمِس زٔمیٖندار سُنٛد؟ چون ایٖمان چھا زیادٕ مضبوٗط کِنہٕ؟ کیٛاہ ژٕ چھُکھ عٲلِم تہِ، ژٕ چھُکھ مُفسِر تہِ، ژٕ چھُکھ مُحدِث تہِ۔" تہٕ حضرتو فرمووُس، "ایٖمان چھُ زیادٕ میونُے مضبوٗط، ایٖمان چھُ زیادٕ۔" دوٚپنَس، "کِتھ کٲٹھۍ؟" دوٚپنَس، "نہ، مےٚ نِش چھِ دلٲیِل، مےٚ نِش چھِ دلٲیِل۔" شیطانَن دوٚپُس، "نہ، أمۍ سُنٛد ایٖمان چھُ زیادٕ مضبوٗط، أمۍ سُنٛد ایٖمان چھُ۔" کِتھ کٲٹھۍ؟ تہِ کیٛاہ بَنہِ؟ تَتھ چھِ وجوٗہات، ژٕ چھُکھ دلٲیِل دِوان خۄداے سٕنٛدِس وحدٲنیتَس پٮ۪ٹھ، یعنی خۄداے چھُ اَکھ، خۄداے چھُ، ژٕ دِکھ دٔلیٖل اَتھ پٮ۪ٹھ۔ دوٚپنَس، "چٲنۍ دٔلیٖل ہٮ۪کہٕ بہٕ پھٕٹرٲیِتھ، چٲنۍ دٔلیٖل ہٮ۪کہٕ بہٕ، اَتھ چھِ وَنان ڈایمنٛڈ کَٹٕس، ڈایمنٛڈ کَٹٕس۔ دٔلیٖل ہٮ۪کو دٔلیٖل سۭتۍ پھٕٹرٲیِتھ۔" کیٛازِ شیطان چھُنہ عٲلِم؟ سُہ چھُنہ، تٔمۍ واریاہ پوٚرمُت اوس، طاووس الملائکہ، سُہ اوس ملٲیکن درس دِوان۔ کٕمن؟ بہرحال، وۄنۍ گوٚو کِبرٕ غروٗر آس تہٕ گٔیَس لعنت نٲلۍ، تَتھ کیٛاہ بَنٮ۪س؟ تہٕ دوٚپنَس، چون یُس ژٕ وَنان چھُکھ خۄداے چھُ وحدہ لا شریٖک کُن، ژٕ چھُکھ دَپان بہٕ دِمے دٔلیٖل اَتھ، کیٛاہ دِمے؟ بہٕ پھٕٹراو چانہِ دٔلیٖل، بہٕ پھٕٹراو چانہِ، وٕچھو کوٚت واتو۔ دوٚپنَس ہُمۍ سُنٛد، دوٚپنَس، یہِ چھُنہٕ دٔلیٖل ؤلیٖل مانان کِہیٖنۍ۔ چون ایٖمان چھُ استدلٲلی، تَتھ چھِ دلٲیِل پٔتۍ کِنۍ۔ أمۍ سُنٛد چھُ تقلیٖدی۔ کیٛاہ چھُ؟ تقلیٖدی، یہِ چھُنہٕ دٔلیٖل ؤلیٖل مانان۔ دوٚپنَس، ہے، نہ، تہِ کِتھ کٲٹھۍ اَنہِ؟ دوٚپنَس، وَلہٕ، تجرُبہٕ کرو۔ گٔے دۄشوَے کٔمِس نِش؟ زٔمیٖندارَس نِش۔ زٔمیٖندار چھُ دانٛد لاگان۔ امام صٲب گوٚو، تٔمۍ کٔرٕس سلام، زمیٖندار، السلام علیکم، برادر ٹھیٖک پٲٹھۍ؟ اہن حظ، شُکُر خۄدایَس کُن۔ شیطانَن دوٚپُس، وۄنۍ کر ژٕ ژھۄپہٕ، بہٕ کَرٕ کَتھ پانَے۔ وۄنۍ کَرٕ بہٕ کَتھ۔ شیطان ووٚتھ زمیٖندارَس، دوٚپنَس، ہے زمیٖندار بایا، مےٚ وَن تہٕ اَکھ چیٖز، أکِس مِنٹَس ٹھٔہر تہٕ بہٕ کَرٕ ہا ژےٚ سۭتۍ، مےٚ اوس کینٛہہ سوال۔ تٔمۍ دوٚپُس، ہے سوال گٔے عٲلمَن پرٛژھٕنۍ، سوال گٔے، بہٕ چھُس زمیٖندار۔ دوٚپُس، تَتھ اَکَے سوال۔ دوٚپُس، کیٛاہ؟ دوٚپُس، مےٚ وَن تہٕ خۄداے چھا؟ کیٛاہ؟ خۄداے؟ دوٚپُس، گوٚژھ نا آسُن، لوٚگ سا ناوَس؟ گوٚژھ نا آسُن، لوٚگ سا؟ کٔمِس؟ خۄدایَس۔ گوٚژھ نا آسُن، لوٚگ سا ناوَس؟ دوٚپُس، تِم کٔژو؟ کیٛاہ؟ خۄداے کٔژ؟ ہُمہِ زمیٖندار پٲٹھۍ دَپ، وحدہ لا شریٖک۔ یہِ چھُ سارنٕے یاد، وحدہ، وحدہ چھُ کُن لا شریٖک۔ شیطانَن دوٚپُس، اگر بہٕ ژےٚ ثٲبِت دِمَے کٔرِتھ، تِم چھِ زٕ۔ کٔژ چھِ؟ خۄداے چھُ اَکھ، تِم چھِ زٕ۔ بہٕ دِمَے ثٲبِت کٔرِتھ، کیٛاہ دِمَے؟ تہٕ ژٕ مانکھا؟ أمۍ رُکٲو دانٛد ہاوان، کیٛاہ رُکٲوٕن؟ لِوَن ٲس ویرِ پٮ۪ٹھ، لِوَن کیٛاہ ٲس؟ أمۍ دِژ لِونہِ تھپھ، تُہۍ چھِوا لِونُے وَنان؟ تَس بیل حظ، بیل، بیل چھِ، بیل حظ وَنان لِونہِ بیل۔ بیل ٲس کَتھ پٮ۪ٹھ؟ أمۍ دِژ بیلَس تھپھ، کیٛاہ دِژٕن؟ کٔمۍ؟ زمیٖندارَن۔ لاریوس پَتہٕ، کیٛاہ؟ دوٚپنَس، ژٕ ما چھُکھ شیطان مےٚ اَکھ ڈالنہِ؟ بہٕ پھُشے یٔڈ، بہٕ پھُشے۔ چھُس لاران لِوَن ہٮ۪تھ، بیل ہٮ۪تھ لاریوس، شیطان چھُ ژَلان، اِمام صٲب تہِ ژوٚل، اِمام صٲب تہِ۔ بہرحال وۄنۍ ییٚلہِ تِم ژٔلۍ، تِمو تُج دَوٕے۔ تِمن ٲس پتہ، یہِ دی کۄس، یہِ دی لِوَن دٲرِتھ، یہِ دی بیل دٲرِتھ، یہِ کرِ زخمی۔ بہرحال وۄنۍ آو زمیٖندار واپس۔ شیطانَس اِمام صٲبَس دوٚپنَس، ہے، چٲنِس علمَس ہٮ۪کہٕ بہٕ جواب دِتھ، دٔلیٖل ہٮ۪کہٕ بہٕ دٔلیٖل دِتھ، أہنٛزِ لِونہِ کیٛاہ کرٕ بہٕ؟ أہنٛدِس بیلَس اَتھ کیٛاہ جواب چھُ؟ تہٕ یی کیٛاہ وَنیو وۄنۍ؟ ژےٚ چھُے علم، کیٛاہ چھُے؟ سُہ تہِ گوٚو ٹھیٖکھٕے، مگر أمِس چھِ تقلیٖد، یہِ چھُ تقلیٖدی مومِن۔ کیٛاہ چھُ؟ یِوان تقلیٖدی۔ أمۍ چھُ بوٗزمُت لۄکچار پٮ۪ٹھ، سُہ چھُ وحدہ لا شریٖک۔ أمِس دِژ ژٕ ساسہٕ بدل دٔلیٖل، یہِ مانی نہٕ کینٛہہ، یہِ مانی نہٕ۔ تَوَے چھِ یِم پرٛٲنۍ اَن پَڑھ، یِمو منٛز چھُنہٕ کمیونسٹ کٕہٕنۍ۔ نعوذ باللہ من ذالک۔ یِمو منٛز چھُنہٕ ایتھیسٹ کٕہٕنۍ۔ کٕمو منٛز؟ تَتھ ووٚن پرٛانیو منٛز حظ۔ یِمے آسان کرٛٮ۪کہٕ دِوان خۄدایَس، میٛانہِ خۄداے، کیٛاہ؟ چھِنہ آسان وَنان؟ زٔمیٖنَس پٮ۪ٹھ تہِ آسان تہٕ دِوان کرٛٮ۪کھ، میٛانہِ خۄداے، عفو کَرتم۔ سحرس تہِ وۄتھان تہٕ میانہِ خۄداے، آسان دِوان پنٛژاہ، آسان سبحان اللہ، الحمدللہ۔ البتہ شیطان چھُ ڈالان ہُمن، کٕمن؟ یِمو یہِ PhD تہٕ M.Tech تہٕ B.Tech کوٚر، سارنٕے نہٕ کینٛہہ مگر واریاہن، سارنٕے کینٛہہ مگر۔ بہرحال فرمووُکھ، ذالک الکتاب لا ریب فیہ ھدی للمتقین، یہِ کتاب چھِ ہدایت تِمن لُکن ہٕنٛدِ خٲطرٕ یِم خۄدایس کھوژان چھِ، یِم خۄدایس۔ سوال، وۄنۍ کِتھ کٲٹھۍ لگہِ پتہ یہِ چھُ خۄدایس کھوژان؟ فرموو، تتھ چھِ علامتہٕ، تتھ چھِ، خوفِ خۄدایس چھِ علامتہٕ۔ گۄڈٕنِچ علامت چھِ، یہِ چھا خۄدایس کھوژان نہٕ کینٛہہ، سُہ گوٚو، یہِ چھُ خۄدایس مانان۔ تتھ چھِ وَنان ایمان بالغیب۔ ایمان بال، ھدی للمتقین الذین یؤمنون بالغیب۔ تِم چھِ انان پژھ کتھ؟ غٲبس، غٲبس چھکھ پژھ۔ غٲبُک معنی گوٚو، یہِ نہٕ أچھو سۭتی بوزنہٕ، نہ کنو سۭتی بوزنہٕ، نہ ہیٚکہِ دٮ۪ماغ سُہ فٲصلہٕ کٔرِتھ۔ حواس خمسہ، اتھ سۭتۍ کرہو نٔے نٔے ملٲیِک کتٮ۪ن بوزنہٕ؟ ٹیلیسکوپ تہٕ مایکراسکوپ لاگہو، پتہٕ وٕچھو یِتھ کٲٹھۍ ملٲیِک کرامن کاتبین یِن نہٕ بوزنہٕ۔ عقل لڑاوہو یِتھ کٲٹھۍ خبر کۭژاہ، کینٛہہ یِن نہٕ بوزنہٕ۔ ایمانُک معنی گوٚو تصدیق ما جاء به النبی صلی اللہ تعالیٰ علیہ وسلم، تس سٲرسٕے تصدیق کرٕنۍ یہِ ہٮ۪تھ آے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تصدیق، دِلہٕ سۭتۍ مانُن، دِلہٕ سۭتۍ۔ اتھ پٮ۪ٹھ کرٕ نہٕ بہٕ کتھ وٕنکیٚس کینٛہہ، یہِ تھاوٕ بہٕ أتھی۔ یِمن ایمان والٮ۪ن، ایمان چھُ کھٔٹِتھ، کیٛاہ چھُ؟ یہِ چھُ بُنیاد، یہِ چھِ، اتھ پٮ۪ٹھ چھِ عمارت گژھان تعمیٖر۔ اتھ پٮ۪ٹھ چھِ گژھان تعمیٖر کۄس؟ ہم گژھِ نا؟ ایمان چھُ کھٔٹِتھ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ تۄہہِ یہِ مسجد شریٖف چھو بنٲومٕژ، کٔن یی نہٕ بوزنہٕ کٲنٛسے۔ اَسہِ چھَنہٕ پَتہٕ یہِ کوٗتاہ سۄن چھُو تۄہہِ کھوٚنمُت اور شِشتٕر کوٗتاہ چھُوس لوگمُت، اَسہِ کَتہِ چھِ پَتہ؟ گوٚو، ییٚتہِ پٮ۪ٹھ لَب ہیوٚر کُن چھِ کھسان، یہِ چھِ لَب چھِ یِوان بوزنہٕ، مگر یہِ تَل کُن سُہ چھُ غٲب، سُہ چھُ، اَمیُک معنی گوٚو، ایمان چھُ سیٖنَس أنٛدرٕ کَنۍ، ایمان چھُ سیٖنَس، سُہ چھُنہٕ نَرٮ۪ن زنٛگَن پٮ۪ٹھ، نہ چھُ کَلَس پٮ۪ٹھ، سُہ کَتہِ؟ سُہ چھُ کھٔٹِتھ، مگر تَتھ پٮ۪ٹھ چھِ عمارت، تَتھ پٮ۪ٹھ چھِ۔ سوال، سۄ عمارت کیٛاہ چھِ؟ سۄ چھَس نٮ۪ماز۔ کیٛاہ چھَس؟ گوٚو، ایمان چھُس تَلہٕ کھٔٹِتھ اور علامت بنے کہِ اہن سا بُنیاد چھَس، بُنیاد، أتھۍ پٮ۪ٹھ بَنہِ أمِس عمارت۔ فرمووُکھ، الذین یؤمنون بالغیب ویقیمون الصلاۃ، ویقیمون، تِم چھِ نٮ۪مازِ ہٕنٛدۍ پابند۔ کیٛاہ؟ تِم چھِ نٮ۪مازِ ہٕنٛدۍ پابند۔ یقیمون الصلاۃ کیٛاہ گوٚو؟ صاحبِ جلالین چھُ اکھ عربی مفسر اکھ، سُہ چھُ فرماوان، ای یأتون بها بحقوقها، یا چھُ فرماوان یؤدونها بحقوقها۔ تِم چھِ نٮ۪ماز پران، مگر یہِ نٮ۪مازِ ہُنٛد حق چھُ، تہِ چھُ ادا کران۔ کیٛاہ چھِ کران؟ نٮ۪مازِ ہُنٛد حق چھِ کران۔ ظٲہری تہِ تہٕ بٲطنی تہِ۔ مۄختصرٕے کرٕ بہٕ عرض، ظٲہری معنی گوٚو سۄنتہٕ مُطابق چھِ نٮ۪ماز پران۔ کیٛاہ پران؟ یہِ نہٕ کینٛہہ اکھ سجدٕ کوٚرُکھ، پتہٕ تُلُکھ کلہٕ اوٚڑُے تھوٚد تہٕ کوٚرُکھ، بیٚیہِ دیُتُکھ أتی سجدٕ۔ فرمووُکھ، یہِ نٮ۪ماز چھِ یِوان بٕتھِس لاینہٕ أمِس واپس، یہِ چھَنہٕ خۄدا سٕنٛدِس دربارس لایق کینٛہہ۔ نہ حظ، أسۍ چھِ ژوٗنٛٹھۍ پیٖٹۍ چھِ أسۍ بران، پتہٕ چھِس تھاوان پٮ۪ٹھٕ تتھ سُہ حریٖر ورُق تہِ۔ کیٛاہ چھِس تھاوان؟ وۄزٕلۍ وۄزٕلۍ تھاوان پٮ۪ٹھٕ کَنۍ۔ خریٖدار پسنٛد گژھِ نا آسُن۔ تہٕ خۄداے پسنٛد گژھِ نا نٮ۪ماز آسٕنۍ؟ بہٕ اوسُس حرمس منٛز، مےٚ مۄکلو طواف کٔرِتھ، وۄنۍ اوسُس پران نٮ۪مازِ زٕ رکٲژ۔ مےٚ لَڑیو اوس بیٛاکھ مولانا اکھ، میون دوس اکھ۔ تٔمۍ مۄکلو نٮ۪ماز پٔرِتھ تہٕ بہٕ چھُس وُنہِ پرنٕے۔ پٹھان اکھ آو، کُس؟ پٹھان اکھ آو، شرارتہٕ کھۄتہٕ زبردست۔ پٹھانن کٔر أمِس سۭتۍ کتھ، گۄڈٕ کوٚرُن الیک سلیک، پتہٕ دوٚپنس پٹھانن، دوٚپُس، نمو زنان مڑیو کوٚرُس بہٕ خراب، زنان مڑیو کوٚرُس بہٕ، انہوں نے مجھ کو تباہ کر دیا، اپنے کو بھی برباد کیا، میرے کو بھی برباد کیا۔ پٹھان زبٲنۍ منٛز ووٚننس۔ مولانا دوٚپُس، وجہ؟ ژٕ کیٛازِ کوٚرُکھ برباد تہٕ پنُن پان؟ دوٚپنس، ہے، یِم ٲسۍ ریٖل بناوان۔ کیٛاہ تُلان؟ یِم ٲسۍ موبایلس پٮ۪ٹھ کیٛاہ بناوان؟ ریٖل تُلان۔ پانس تہِ تُجُکھ تٔمۍ مےٚ تہِ، بہٕ تہِ کوٚرہس برباد، پنُن پان تہِ کوٚرُکھ برباد۔ امہِ پتہٕ کیٛاہ ووٚن تٔمۍ، وارٕ بوٗزِو۔ امہِ پتہٕ ووٚن پٹھانن، دوٚپنس، ایسا طواف تو میں بھی قبول نہیں کرتا، اللہ تعالیٰ کیا قبول کرے گا؟ ایسا طواف تو میں بھی قبول نہیں کرتا، اللہ تعالیٰ کیا قبول کرے گا؟ تِتھے کٲٹھۍ ییٚلہِ اکھ انسان چھُ بیٚیِس انسانس وٕچھان نٮ۪ماز پران، دوٚپُن، ہے، أمۍ نا پٔر نہٕ سیوٚد نٮ۪ماز، گوٚو امیُک معنی مےٚ تہِ کھٔژ نہٕ پسنٛد کِہیٖنۍ۔ ییٚلہِ سٲنۍ نٮ۪ماز انسانس پسنٛد کھٔژ نہٕ کِہیٖنۍ، اللہ تعالیٰ ہس کیٛاہ پسنٛد کھسہِ؟ سۄ گٔے یِہے کہِ رکوع کوٚرُن، سمع اللہ لمن حمدہ کوٚرُن اوٚڑُے تہٕ اپٲری ژھٕنِن وۄٹھ بۄن۔ کیٛاہ ژھٕنِن؟ فرموس، یہِ نٮ۪ماز چھَنہٕ اور لایق۔ امِچ مثال گٔے سکیپ ڈبہٕ نیُن افسرس یا پیٖرس نیُن۔ تٔمۍ دوٚپُس، ہتا، یِمے ہۄژمٕژ کیلہٕ چھِ، کیٛاہ چھِ؟ ژےٚ اوسُے نہ ژےٚ خۄدایَن گاش چھُے دیُتمُت۔ تہٕ یہِ یِتھَے کٲٹھۍ کھنٛڈ پھوٚٹ نٮ۪ماز نیوٗ رۄبَس برونٛٹھ کَنہِ، فرموس، یہِ تھاو ژٕ أتی، یہِ تھاو ژٕ، یہِ چھَنہٕ تَتھ دربارَس لایق کِہیٖنۍ۔ فرمووُکھ، ظٲہری نٮ۪ماز سۄنتہٕ مُطابق، کیٛاہ؟ بٲطنی نٮ۪ماز توجہ تہٕ دھیان، توجہ تہٕ خشوع تہٕ خضوع۔ نٮ۪مازِ کوتاہ درجہٕ چھُ اِسلامَس منٛز؟ اِنسانَس چھِ آسان نَرِ زنٛگ تہِ تہٕ کَلہٕ تہِ، نَرِ زنٛگ تہِ تہٕ۔ فرمووُکھ، اِسلامَس منٛز چھُ نٮ۪مازِ سُے درجہٕ یُس جسمَس منٛز کَلَس چھُ۔ کَتھ چھُ؟ گوٚو، زنٛگہِ روٚستُے ہیٚکہِ ٲسِتھ، نَرِ روٚستُے، مگر کَلہٕ روٚستُے ہیٚکہِ نہٕ ٲسِتھ۔ تَوَے فرمووُکھ کہِ ییٚمۍ نٮ۪ماز کٔر تباہ تہٕ برباد، اللہ تعالیٰ دِیِن نجات، أمِس چھُنہٕ دیٖنَس منٛز حصَے کانٛہہ۔ دیٖنَس منٛز چھُس نہٕ حصہٕ۔ بیٚیہِ چھُ اللہ تعالیٰ فرمان حدیث قدسی، ییٚمۍ نٮ۪ماز ترٛٲو، سُہ درٛاو میانہِ ذِمہٕ وٲری منٛز، سُہ درٛاو میانہِ، مےٚ چھَو نہٕ ذِمہٕ وٲری کینٛہہ۔ یَتھ مٲدانَس منٛز ہلاک گژھِ گٔژھِنۍ، یَتھ مٲدان ہلاک گژھِ گٔژھِنۍ، مےٚ کیٛاہ کَرِ؟ تَوَے چھُ اُمت وٕنکیٚس دَکَن دولَن لٔجمٕژ۔ فرمووُکھ، یُس نٮ۪مازِ ہٕنٛز پابندی کَرِ، کیٛاہ کَرِ؟ پابندی، پانٛژَن نٮ۪ماز پابندی کَرِ، یہِ چھُ روزان میٲنِس تحویٖلَس منٛز۔ کَتھ منٛز؟ میانہِ ذِمہٕ دٲری منٛز، أمِس ہیٚکہِ نہٕ کانٛہہ اَتھٕ لٲگِتھ کِہیٖنۍ۔ حدیث پاکس منٛز چھُ، یابنَ آدم، صُبحٲے یہِ میٲنِس دربارس منٛز ژور رکٲژ پَر، پتہٕ گژھ پننہِ کامہِ، سارے کامہِ أنٛزراوے، سارے کامہِ۔ اور اگر آکھ نہٕ مےٚ نِش، مےٚ نِش آکھ نہٕ کِہیٖنۍ، اپٲری گوکھ، دُکانس پٮ۪ٹھ گوکھ، کھاہس پٮ۪ٹھ گوکھ، ڈیوٹی گوکھ، فرموو، دکن دولن لگٮ۪کھ، کانٛہہ کٲم واتی نہٕ اند کینٛہہ۔ بیٚیہِ فرمووُکھ، مردن چھِ نٮ۪ماز پرٕنۍ مسجدِ منٛز۔ کتھ منٛز؟ جماعت۔ کیٛاہ؟ امہِ سۭتۍ روزِ یِہُنٛد ایمان مضبوٗط۔ وجہ فرمووُکھ کہِ یِتھ کٲٹھۍ شمع چھِنہ آسان شمع، یِتھے کٲٹھۍ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس أنٛدرٕ نوٗرِ ایمان۔ کیٛاہ چھُس؟ ییٚلہِ نفرٕ 100 چھُنہ گژھان جمع، مٲنۍ تو 100 شمع گوٚو جمع۔ کوتاہ؟ 100 نوٗر گوٚو جمع۔ اور اَمِکۍ چھِ اثرات پٮ۪وان، أکۍ سٕنٛدۍ اثرات پٮ۪وان بیٚیِس۔ أکۍ سٕنٛدۍ اثرات پٮ۪وان۔ اگر خۄدا رٔچھِن کٲنٛسہِ شمع چھوٚومُت تہِ آسہِ نا، یہِ رلیو نا شمعس سۭتۍ، أمِس چھُ روشن گژھان۔ کیٛاہ چھُس گژھان؟ توے فرمووُکھ تہِ، مسجد منٛز یِیِو، أکۍ سٕنٛدۍ نوٗرٕکۍ اثرات پٮ۪ن بیٚیِس، بیٚیہِ سٕنٛدۍ پٮ۪ن بیٚیِس۔ توے کٔر اہتمام رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، نہ، مسجد منٛزٕے یِیِو۔ کیٛاہ یِیِو؟ اور پانہٕ اوٚنُکھ تشریٖف، دۄن صحابہٕ صٲبن ہٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ٲسِکھ دستہِ مُبارک، پتہٕ ٲسۍ پکان۔ حضرت عائشہ صدیقہ فرمان رضی اللہ تعالیٰ عنہا، مگر پایہِ مُبارک ٲسۍ نہٕ تھوٚد تُلان کینٛہہ، کیٛازِ ہٮ۪متھ ٲس نہٕ کِہیٖنۍ۔ پایہِ مُبارک اوس پکان یِتھ کٲٹھۍ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان سمجھاونہٕ خٲطرٕ پٔتھٕرۍ پٔتھٕرۍ، کھٔگڑِ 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 کھٔگڑِ۔ یِتھَے کٲٹھۍ ٲسۍ صحابہٕ صٲب، تِمن ٲس تھپھ کٔرِتھ اَنان پَنُن اولاد۔ نابینا صحابہٕ صٲبَس فرموو، بانگ چھُکھا بوزان؟ دوٚپُن، فرموو، تیٚلہِ پیٚیی مٔشیٖد یُن، تیٚلہِ پیٚیی۔ بیٚیِس نابیٖنَس اوس واریاہ دوٗر، تٔمِس فرموو، گژھ ژٕ پَر گَرے، نابیٖنَس۔ مگر اَرٮ۪ن دَرٮ۪ن فرمووُکھ نہٕ، فرمووُکھ کہِ مےٚ چھُ دِل یَژھان، یِم گَرے نٮ۪ماز پَران چھِ، میون دِل چھُ یَژھان کہِ بہٕ تھاوَن ییٚتہِ اِمامتَس بدل کانٛہہ، پتہٕ انکھ جوان سٲری، دپکھ، "زیُن أنِو سۭتۍ، زیُن أنِو سۭتۍ۔" یِمو نٮ۪ماز ترٲوٕکھ نہٕ کینٛہہ، پٔرٕکھ گرِ۔ کتہِ پٔرٕکھ؟ فرمووُکھ، "بہٕ دِمہٕ نار تِمن۔" کیٛاہ دِمکھ؟ تِم زالوکھ کتھ منٛز؟ نارس منٛزٕے زالوکھ۔ یوٗتاہ کوٚرُکھ اظہارِ ناراضگی۔ ایمان چھُ کمزور گژھان انسانس، ییٚلہِ نہٕ سُہ جماعتس سۭتۍ نٮ۪ماز پرِ کینٛہہ۔ سوال، وۄنۍ چھُ گرس منٛز مستوٗرات، تیٚلہِ چھَنہٕ تٔمِس پرنٕے جماعت، تِمن چھَنہٕ جماعت پرٕنۍ کینٛہہ، تِم پرن گرِ۔ البتہ یِم مرد حضرات مٔشیٖد منٛز گٔے نا، یہِ نوٗرِ ایمان یتھ تور، اَمِکۍ اثرات پٮ۪ن مستوٗراتن، اَمِکۍ اثرات پٮ۪ن۔ یِہوٚے وجہ چھُ، ییٚمہِ گرٕکۍ افراد، مرد حضرات جماعتٕکۍ پابند چھِ آسان، تَمِکۍ اثرات چھِ پٮ۪وان ضروٗر تِمن مستوٗراتن۔ اور ییٚمہِ گرٕکۍ مرد نٮ۪مازِ ہٕنٛدۍ پابند آسن نہٕ کِہیٖنۍ، بالکل نہٕ کِہیٖنۍ، یا تہِ آسن نہٕ پرنٕے، یا تہِ آسن گرے دِوان سجدہ، دوستو، تِہنٛدٮ۪ن مستوٗراتن منٛز چھُنہٕ آسان شوق ذوق نٮ۪مازِ ہُنٛد، تِمن چھُ آسان ایمان واریاہ کمزور گوٚمُت۔ بہرحال، وٕنکیٚس وَنہٕ بہٕ یُتُے یوت کہِ نٮ۪مازِ ہٕنٛز پابندی کرو، بالخصوٗص فجرس۔ کتھ؟ سوال کیٛازِ؟ فجرُک قسم ہوو اللہ تعالیٰ ہن قرآنِ پاکس منٛز، "والفجر"، قسم چھُم صبحٕچ نٮ۪مازِ ہُنٛد، قسم چھُم۔ بیٚیہِ فرمووُن صبحٕکہِ وقتُک قسم، "والصبح اذا تنفس"، قسم چھُم صبحٕکہِ وقتُک، ییٚلہِ شاہ ہٮ۪وان چھُ صبح۔ کیٛاہ چھُ ہٮ۪وان؟ ییٚلہِ صبح کھسان چھُ۔ صبح پھوٚل تہٕ راتھ گٔے آدھا، اتہِ کیٛاہ بیوٗٹھُکھ رادا دِتھ؟ بانگ تہٕ صلات حق سُنٛد نادا، تتہِ کیٛاہ اکھا وعدا دِتھ؟ فرض تہٕ سنت کر مالہِ آدا، جنتس نِنہٕ اوس نادا دِتھ۔ کۄکرن بانگ دِژ نوٗرٕکہِ وقتو، کۄکرن بانگ دِژ، وۄتھ نیک بختو سوے جبار، وۄتھ نیک سا بختو۔ یہِ فجر نٮ۪ماز پرو انشاءاللہ جماعتس سۭتۍ۔ یہِ چھس ٹٲٹھ، یہِ چھس، بیٚیہِ چھُس دِگر ٹوٹھ۔ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم۔ یِم زٕ نٮ۪ماز کیٛازِ چھِ ٹاٹھہِ؟ فرمووُکھ امہِ موٗجوٗب، یِمن دۄن نٮ۪مازن منٛز چھُ قربٲنی پٮ۪وان دِنۍ۔ صبحُک وقت چھُ آرامُک وقت، دِگرُک وقت چھُ کارُک وقت۔ اور انسان چھُ نہ آرام ترٛاونہٕ خٲطرٕ تیار، نہ پنٕنۍ کٲم ترٛاونہٕ خٲطرٕ تیار۔ تہٕ یِم خۄش نصیٖب آرام تہِ ترٛاون تہٕ کٲم تہِ ترٛاون، تِمن نِن پگاہ جنتس ناد دِتھ، جنتس نِن ہیو نادا دِتھ۔ یِمن دۄن وقتن چھِ حٲضری گژھان، یہِ چھُ رٮ۪وایتس منٛز۔ پتہٕ چھُ اللہ تعالیٰ ملٲیکن پرٛژھان، میانیو ملٲیکو، مےٚ ؤنۍ تو، ییٚلہِ تُہۍ صُبحٲے یورٕ گٔیوٕ، یِم میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ تٔمِس چھَنہ نتہٕ پتہ۔ تِم چھِس دپان، "اتیناہم وہم یصلون"، أسۍ گٔے یورٕ، تِم ٲسۍ نٮ۪ماز پران۔ "ترکناہم وہم یصلون"، اَسہِ کوٚر تِمن الوداع، تِم ٲسۍ نٮ۪ماز پران۔ تِم ٲسۍ۔ تہٕ از کیٛاہ وَنن؟ دَپان، "پروردگارا، أسۍ گٔے یورٕ، تِم ٲسۍ سٲری شۄنٛگِتھ۔ پتہٕ گٔے أسۍ دِگرس، تِم ٲسۍ گاسہٕ لونان۔" کیٛاہ ٲسۍ لونان؟ یا ٲسۍ گِنٛدان۔ بہرحال، وٕنکیٚس چھُ وقت کم۔ اللہ تبارک تعالیٰ کٔرِنۍ اَسہِ ایٖمانِ کامل عطا، نٮ۪مازن توفیٖق کٔرِنۍ عطا۔ دعا کرو مختصر۔